ژٕے رحیٖم، ژٕے رحمان۔ اللهم صل على محمد وآل محمد۔ ژٕ بٲیِس مان فعل قبوٗل۔ ژٕے رحیٖم، ژٕے رحمان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ یا اللہ، ژٕ بٲیِس مان فعل قبوٗل۔ ژٕے رحیٖم، ژٕے رحمان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ مجلس منٛز چھِ اُستاد، مےٚ گژھِ معٲفی دِنۍ، کُنہِ جایہِ غلطی گژھِ۔ پانے یحیی و یمیت، دوٚپُتھ یا حیا۔ اللهم صل على محمد وآل محمد۔ پانے یحیی و یمیت، دوٚپُتھ یا حیا۔ اللهم صل على محمد وآل محمد۔ چٲنۍ صفت نموٗد غفور چھی دپان گوٚو۔ بخشان ژٕے خاکس زُو بخشان۔ اللهم صل على محمد وآل محمد۔ چٲنۍ صفت نموٗد چھی دپان گوٚو۔ ژٕے خاکس زُو بخشان۔ اللهم صل على محمد وآل محمد۔ چون کرم سبز کران نباتن احیا، دوٚپُتھ احیا۔ صلوات۔ اللهم محمد۔ چون کرم سبز کران نباتن۔ دوٚپُتھ یا صلوات۔ اللهم صل على محمد وآل محمد۔ یا اللہ پانے کوٚرُتھ عیان۔ یا اللہ پانے کوٚرُتھ عیان۔ زٔمیٖنان میٲنۍ آیا۔ چھُ بخشان۔ چھُ بخشان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ یا اللہ پانے کوٚرُتھ عیان، یا اللہ پانے کوٚرُتھ عیان۔ زٔمیٖنان میٲنۍ آیا۔ چھُ بخشان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ یا اللہ پانے کوٚرُتھ عیان، یا اللہ پانے کوٚرُتھ عیان۔ زٔمیٖنان میٲنۍ آیا۔ چھُ بخشان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ کمہِ ناوٕ سومبران، کمہِ ناوٕ بعدِ موت ہا دیُتتھس جان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ کمہِ ناوٕ سومبران، کمہِ ناوٕ سومبران۔ بعدِ موت ہا دیُتتھس جان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ یِم گِلگِیا زٔمیٖنہِ منٛز نیران۔ یعنی چھُکھ نہٕ زُو کھسان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ پران یانہِ نہٕ کلمہٕ شہادت سۭتۍ۔ کلمہٕ شہادت سۭتۍ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ پرن یانہِ نہٕ کلمہٕ شہادت سۭتۍ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ سفید پوش گول مرد زندٕ چھُ گژھان کیٛاہ؟ صلوات۔ اللهم صل على محمد وآل محمد۔ سفید پوش گول مرد زندٕ چھُ گژھان کیٛاہ؟ صلوات۔ اللهم صل على محمد وآل محمد۔ سفید پوش گول مرد زندٕ چھُ گژھان کیٛاہ؟ صلوات۔ اللهم صل على محمد وآل محمد۔ سفید پوش گول مرد زندٕ چھُ گژھان کیٛاہ؟ صلوات۔ اللهم صل على محمد وآل محمد۔ یہِ زَن چھُ تُہۍ زِنۍ شَر دِوان، تَوَے چھِ یہِ ترٛاوان۔ سفید پوش گول مرد زندٕ چھُ گژھان کیٛاہ؟ خوشبو۔ صلوات۔ اللهم صل على محمد وآل محمد۔ اَکہِ لَٹہِ وَنہٕ بہٕ پانَے، تُہۍ وٕچھِو۔ سفید پوش گول مرد زندٕ چھُ گژھان کیٛاہ؟ خوشبو۔ صلوات۔ اللهم صل على محمد وآل محمد۔ کفن کٔرِتھ چاک خاکہِ تلہٕ صلوات۔ اللهم صل على محمد۔ کِہیٖنۍ۔ خۄدا صٲب چھُ موت تہِ دِوان، زندگی تہِ دِوان۔ یِتھَے پٲٹھۍ چھُ زٔمیٖنَس تہِ یہِ موت تہِ دِوان، زندگی تہِ چھُس دِوان۔ آز چھِنہٕ زُو زٔمیٖنَس کِہیٖنۍ۔ ییٚلہِ پَگاہ سونٛتھ واتہِ، زٔمیٖنَس چھِ زُو لَگان۔ دَپان پرٛٮ۪تھ کُنہِ چیٖزَس چھِ، بیٚیہِ چھِ پرٛٮ۪تھ کانٛہہ چیٖز خۄدا صٲبٕنۍ تسبیٖح کَران۔ یوٚتام یِم تسبیٖح کَران خۄدا صٲبٕنۍ، توٚتام چھِنہٕ یِمَن زُو لَگان کِہیٖنۍ۔ بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ چھُس کھوژان انہِ ما گوٚو مومِن مرنس آسیا کھوژان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ چھُس کھوژان انہِ ما گوٚو مومِن مرنس آسیا کھوژان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ نیران شاہ واتہِ شاند پٮ۪ٹھ شاہ سُہ مارنون ہے۔ اللهم صل على محمد وآل محمد۔ نیران شاہ واتہِ شاند پٮ۪ٹھ شاہ سُہ مارنون ہے۔ اللهم صل على محمد وآل محمد۔ نیران شاہ واتہِ شاند پٮ۪ٹھ شاہ سُہ مارنون ہے۔ دَپان أمِس مولا واتہِ شانَس پٮ۪ٹھ، سُہ کھوژیا مرنس؟ نیران شاہ واتہِ شاند پٮ۪ٹھ شاہ سُہ مارنون ہے۔ صلوات۔ اللهم صل على محمد وآل محمد۔ چھُس دپان وقتِ نزع وۄتھٕ۔ قدمن شہس وندٕ۔ صلوات۔ اللهم صل على محمد وآل وۄتھٕ ہا ہیوٚر۔ قدمن شاہس وندٕ۔ دپہس یا شاہ بوزتم نفسا روزتم یہِ زندگی مے بیٚیہِ۔ اللهم صل على محمد وآل محمد۔ دپس یا شاہ بوزتم نفسا روزتم یہِ زندگی مے بیٚیہِ۔ اللهم صل على محمد وآل محمد۔ دپہس ودان ودان دپہس سخت چھُم گُزران۔ سخت چھُم گُزران۔ سخت چھُم سخت گۄناہ گار چھِ سٲری۔ دعا کرو وٕنکیٚس، شبِ جمعہ چھِ۔ سخت چھُم خبر یہِ مُصنِفن وَنان پانَس کُن، بیٚیہِ اَسہِ تہِ چھِ یاد یی دِوان، یہِ دَپان، ییٚلہِ مےٚ قبرِ منٛز ترٛاونم، دَپان، تَمہِ ساتہٕ دِمہٕ بہٕ ناد ناد، کُس ژھانٛڈن تَتہِ؟ مولا علی علیہ السلام تہٕ والسلام، سُے یِیَم تَتہِ بکار۔ انشاءاللہ اَسہِ تہِ کَرِ شفاعت مولا علی علیہ السلام تہٕ والسلام۔ آمین۔ اکھ میانیو اکھ تتہِ مۄکہٕ۔ ہے، ضروٗر وَنہٕ اَسہِ مول علی علیہ السلام۔ اکھ میٛانیو، اکھ تَتہِ مۄکہٕ۔ مرگُے چھُ نزدیٖک سورُے چھُ۔ أمہِ نِش زانٛہہ چھُ۔ أمہِ نِش زانٛہہ چھُ۔ کیٛاہ سنا اتھ مرگس تلخی چھا، ییٚلہِ وُچھ زٮ۪ن شاہ أمۍ مرگُک چھُ۔ مگر مولا حضرت علی علیہ السلام تہٕ والسلام مولاہس کُن چھُ واتان پرٛٮ۪تھ کٲنٛسہِ شاندس پٮ۪ٹھ۔ مگر ییٚلہِ میدانِ کربلاہس منٛز آوُس مُہِم پیش، کفن ژٔٹِتھ پیوس واتُن میدانِ کربلاہس منٛز۔ بیوٗٹھ سُے شاہ شاند پٮ۪ٹھ پانہٕ۔ بیوٗٹھ سُے شاہ شانٛد پٮ۪ٹھ پانَے۔ بیوٗٹھ سُے شاہ شانٛد پٮ۪ٹھ پانَے۔ کیٛاہ اوس کران مولا؟ اوس نالہٕ۔ زیادٕ۔